کھۄڈن ہُنٛد دیٖن۔ توحیٖدی۔ کھۄڈن ہُنٛد دیٖن توحیٖدی۔ کھۄڈن ہُنٛد قٲیدٕ آیٖن محمدی۔ کھۄڈن ہٕنٛز ولایت علوی۔ کھۄڈن ہٕنٛز علم فاطمی۔ کھۄڈن ہٕنٛز کتھ حسنی، کھۄڈن ہٕنٛز وتھ حسینی، کھۄڈن ہٕنٛز دعا سجادی، کھۄڈن ہُنٛد مکتب باقری، کھۄڈن ہُنٛد مسلک جعفری، کھۄڈن ہُنٛد وقار کاظمی، کھۄڈن ہُنٛد دربار رضوی، کھۄڈن ہُنٛد بخشش تقوی، کھۄڈن ہٕنٛز زیارت نقوی، کھۄڈن ہٕنٛز نظر عسکری، کھۄڈن ہٕنٛز اُمید مہدوی۔ ترٛایہِ نہٕ مےٚ عٲبِد صٲب کینٛہہ۔ بہٕ چھُس، کرٛیٖرِ چھُ اکھ محفل قرآن، مرحوٗم مفتی اعظم بشیر الدین صٲب ٲسۍ صدر محفل۔ بہٕ اوسُس مہمان خصوٗصی۔ بہٕ یوٚت سا نِش اَتہِ سۭتۍ اہلِ سُنت ییٚتہِ۔ بہٕ چھُس تقریر کران تہٕ اتھ درمیان ووٚن مےٚ، پتہٕ چھُو تُہۍ اَسہِ کھۄڈن ونان۔ مفتی اعظم صٲب، خدا کٔرِنس مغفرت، یہِ ووٚتھ کھِنٛد، اچھا گوٚو تُہۍ تہِ گوٚو کھۄڈٕ۔ مےٚ دوٚپ، اہن حظ، أسۍ چھِ تِتھَے کٔنۍ کھۄڈٕ یِتھ کٔنۍ حضرت ابو بکر ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ یِتھ کٔنۍ حضرت عمر ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ یِتھ کٔنۍ زَن حضرت عثمان ٲسۍ رضی اللہ تعالیٰ عنہ۔ أسۍ حظ چھِ تِتھَے کٔنۍ کھۄڈٕ یِتھ کٔنۍ زَن حضرت زبیر ٲسۍ رضی اللہ تعالیٰ عنہ۔ کیٛازِ کہِ کھۄڈٕ حظ چھِ وَنان کھوٚمَس۔ کٲشِر پٲٹھۍ گوٚو، دۄبَس چھِ وَنان کھۄڈٕ، ووٚنُکھ غدیٖرِ خُم۔ اَسہِ چھِ وَنان خُمی عربی پٲٹھۍ، کٲشِر پٲٹھۍ چھِ کھۄڈٕ وَنان۔ ییٚمۍ غدیٖرِ خُمَس منٛز گۄڈٕنیُک کھۄڈٕ آسنُک اعلان کوٚر، سُہ حظ اوس حضرت ابو بکر۔ تٔمۍ کوٚر حضرت علی علیہ السلامَس مبارک بٲدی، تَمہِ پَتہٕ کوٚر حضرت عمر، تَمہِ پَتہٕ کوٚر حضرت عثمان، تَمہِ پَتہٕ کوٚر حضرت زبیر رضی اللہ تعالیٰ عنہ۔ اَکہِ دۄہ اوس اکھ صحابی اکھ، یہِ اوس امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد صحابی۔ أمِس اوس ناو عمار ذہنی۔ کیٛاہ اوسُس ناو؟ عمار ذہنی آو اَکہِ دۄہ، اَتہِ ٲس لڑٲے ؤژھمٕژ، جج اوس أکِس جایہِ، جج، مُسلمان جج۔ دوٚپنکھ، ہے، تۄہہِ چھُوا گواہ کانٛہہ؟ دوٚپُس، اَسہِ چھُ اکھ رُت نفرا اکھ گواہ، تٔمِس چھُ ناو عمار ذہنی۔ یہِ اوس شیعہ امیر ال۔ یُتھُے وۄنۍ عمار ذہنی اوٚن گوٲہی دِنہِ، أمۍ ججن پرٛزنوو، دوٚپُن، نا، یہِ حظ چھُ رافض، یہِ چھُ روافضو منٛز، یہِ چھُ رافضی۔ رافضی سٕنٛز گوٲہی چھَنہٕ قبوٗل ییٚتٮ۪ن۔ یعنی عمار ذہنیَن بوٗز کہِ ججن ہا ووٚن مےٚ ژٕ چھُکھ رافضی، أمِس ووٚتھ أچھ دَدران۔ ججن ووٚننَس، قاضیَن ووٚننَس، مےٚ ییٚلہِ ژےٚ ووٚنمَے رافضی، پَشتاوان چھُکھ بہٕ کیٛازِ چھُس رافضی؟ دوٚپُس، پَشتاوان چھُس نہٕ اَتھ پٮ۪ٹھ کینٛہہ، مےٚ چھُنہٕ وَدُن اَتھ پٮ۪ٹھ کینٛہہ، ژےٚ کیٛازِ ووٚنتھم رافضی؟ وَدُن چھُکھ اَتھ پٮ۪ٹھ یِوان، اَکھ چھُس چٲنِس پانَس پٮ۪ٹھ وَدان، بیٚیہِ چھُس پنٛنِس پانَس پٮ۪ٹھ وَدان۔ چٲنِس پانَس پٮ۪ٹھ چھُس اَوٕ مۄکھٕ وَدان، ژےٚ چھے نہٕ پَیی رٲفِض کُس گوٚو۔ ژےٚ ووٚنُتھ مےٚ، ژٕ چھُکھ رٲفِض۔ ژےٚ چھُے پانَس پَے رٲفِض کُس گوٚو۔ پنٛنِس پانَس پٮ۪ٹھ چھُس بہٕ وَدان اَوٕ مۄکھٕ، بہٕ کَتہِ چھُس اَتھ لایق کہِ بہٕ بَنہٕ رٲفِض؟ رافض اوس سلمان فارسی، رافض اوس مالک، رافض اوس کمبر، میثم، ابو ذر غفاری۔ یِم ٲسۍ رافض، بہٕ کَتہِ، تِم کَتہِ؟ بہٕ چھُس وَدان اَتھ پٮ۪ٹھ، ژےٚ دیُتُتھ مےٚ تھوٚد خطاب، دوٚپُتھ، ژٕ چھُکھ رافض۔ بہٕ چھُس نہٕ اَتھ لایقٕے۔ رافض گوٚو یُس بٲطلس نِش رفض کرِ، دوٗر ژَلہِ، حق رَٹہِ۔ شُکُر کہِ ژےٚ ووٚنُتھ مےٚ رافض۔ کیٛازِ؟ اَسہِ چھُ بٲطل ترٛوومُت، اَسہِ چھُ حق روٚٹمُت۔ کُس حق؟ العلی مع ال، والحق مع ال۔ علی چھُ ہمیشہِ حقس سۭتۍ سۭتۍ۔ حق چھُ ہمیشہِ امام علی مرتضیٰ علیہ الصلوۃ والسلامس سۭتۍ سۭتۍ۔ اکھ صلوات۔